ظہوٗر یعنی حکوٗمت اسلام، ظہوٗر یعنی حکوٗمت خدا، ظہوٗر یعنی حکوٗمت تعالیٖم قرآن۔ اسہِ چھَنہٕ پتہ ظہوٗر کر چھُ۔ یہِ چھُنہٕ کٲنٛسہِ پتہ، کٕہٕنۍ ہیٚکہِ نہٕ دعویٰ کٔرِتھ ظہوٗر کر چھُ۔ مُمکِن چھُ پگہٕے آسہِ۔ مُمکِن چھُ خدا ونہِ، چلو مےٚ ہسا کوٚر یتھ اُمتس پٮ۪ٹھ رحم، پگہٕے آسہِ۔ مگر شرط چھُ یہِ کہِ یِم گژھن آمادٕ گژھٕنۍ۔ مُمکِن چھُ أسۍ کرو تِم کامہِ، خدا دپہِ نہ، نِیِو یہِ 50 ؤری، 60 ؤری، 100 ؤری، یِتھ کٔنۍ اَسہِ رٮ۪وایت تہِ چھِ۔ یعنی اکھ الہی شخص کرِ حکوٗمت الہی قانوٗنس تحت الہی معاشرٕ بناونہٕ خٲطرٕ، تہٕ یہِ معاشرٕ بنایہِ۔ یہِ کوٗشش کٔر امیر المومنین علیہ الصلوۃ والسلامن تہِ بعد از وفات پیغمبر اکرم صلی اللہ۔ یہِ کوٗشش کٔر سید الشہداء تہِ۔ یہِ کوٗشش کٔر امام صادق و امام باقر علیہ السلام۔ یہِ کوٗشش کٔر امام کاظم علیہ السلام۔ مگر امام پکہِ، امام چھُ ہمیشہ آمادٕ۔ سٲنِس وقتہٕ کِس امامس چھنہٕ ظہوٗر خٲطرٕ تیٲری کرٕنۍ۔ دپوس، سُہ دپہِ خۄدایس، اچھا، وۄنۍ اگر ژےٚ کوٚرُتھ اعلان، وۄنۍ دیٖزِ مےٚ ؤری کھنٛڈ، مےٚ چھے نۄم نۄم کامہِ کرنے، گۄڈٕ کرٕ بہٕ یِم کامہِ، پتہٕ کٔرۍزِ ژٕ اعلانِ ظہوٗر۔ نہ، امام چھُ آمادٕ۔ امام چھُ آمادٕ۔ یِتھ کٔنۍ 124,000 پیغمبر آمادٕ ٲسۍ، یِتھ کٔنۍ اولیاء خدا آمادٕ ٲسۍ، یِتھ کٔنۍ سٲنۍ 11 امام یا 12 امام آمادٕ ٲسۍ، یِتھے کٔنۍ چھُ امام تہِ آمادٕ۔ ضروٗرت کٕہٕنٛز چھس؟ تِمن ہٕنٛز یِمن خٲطرٕ ظہوٗر کرِ۔ ضروٗرت چھس تِمن ہٕنٛز یِمن خٲطرٕ تٔمِس قیام کرُن، تِمن چھُنہٕ ضروٗرتھٕے۔ کُس ہیٚکہِ، ییٚلہِ نہٕ خۄدا کٲنٛسہِ جبرن نٮ۪ماز پرنایہِ، ییٚلہِ نہٕ خۄدا کٲنٛسہِ جبرن عبادت پنٕنۍ کرنایہِ، تٔمۍ سُنٛد ولی کِتھ کٔنۍ ہیٚکہِ لُکن جبر کٔرِتھ سُہ چیٖز دِتھ یہِ نہٕ تِمن پسنٛد چھُ؟